دوٚپمَے ہسا، اَتہِ راجا آپنہِ کیٛاہ شور اوس یہِ؟ یِمن چھُنہ سا وۄنۍ لٔڑکس تہٕ کورِ اِکوٹہٕ خاندر۔ راجہٕ آپہٕ ٲس یِہے ناراضگی ظٲہِر کران۔ کٔژ تام دۄہ روٗدِ خاندرس تہٕ وُنہِ چھُکھ سورُے اننَے۔ ادٕ پتہٕ کیٛاہ گوٚو؟ از چھا سُہ زمانہٕ؟ سامان اننس کُس سا وق لگہِ؟ نہ حض، تُہۍ حض چھِو بالکل ٹھیٖک ونان، مگر یِمن چھُنہ واریاہ کینٛہہ انُن۔ اکہِ طرفہٕ چھُکھ خاندر تہٕ بیٚیہِ طرفہٕ بنووُکھ نوٚو مکانہٕ۔ 10 چیٖز چھِکھ بِچارٮ۪ن انٕنۍ۔ ہے، کر سا أمِس راجہ آپس تہٕ شبیٖر صٲبس یوٗرۍ آلو۔ خبر کیٛازِ، تُہۍ کیٛاہ کٔرِوُکھ؟ بہٕ ہسا دِمکھ ایڈریس گُلمرگ سٹیل انڈسٹریز والٮ۪ن ہُنٛد، ییٚتہِ یِمن سورُے کینٛہہ دٔستیاب چھُ۔ یِم ہسا چھِ wooden furniture, lockers, sleeping beds, office chairs, school chairs, tables, sofa sets, trunks, bed mattresses تہٕ باقٕے سامانٕکۍ ہول سیل تہٕ ریٹیل ڈیلر۔ یِمن چھِ نیٚبرِم کٲرۍگر یِم سٲری چیٖز بناوان۔ اچھا۔ اہن سا، پتہٕ روٗد یِہُنٛد نوٚو کچن۔ تمہِ باپتھ چھِ یِمنٕے نِش آل کچن ویئر، یعنی refrigerators, rice cookers, washing machines, روٹی میکرز، گیس چوٗلہٕ تہٕ باقٕے آیٹم شاندار کوالٹی ہٕنٛدۍ دٔستیاب۔ آ، تُہۍ تہِ تھٲیِو یاد۔ گُلمرگ سٹیل انڈسٹریز، گُلمرگ روڈ، چچی لورا، ماگام۔ پراپرائٹر شوکت احمد ڈار۔ فون 7006410062۔ 9906630706۔ Gulmarg steel industries.